السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ ہے، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ الحمدللہ۔ ژٕ کیٛازِ حظ یِہوٚے پریشان ہیوٗ؟ راتہٕ پٮ۪ٹھ وٕچھمَکھ ژٕ یِہوٚے پریشان ہیوٗ۔ خیریتٕے چھِ حظ؟ ہے، کیٛاہ وَنَے میٛانہِ یارٕ؟ اَز کٮ۪ن نوجوانَن ہُنٛد حال وٕچھِتھ چھُ یہِ دِل سٮ۪ٹھاہ پریشان گژھان۔ ماہِ رمضانُک عظیٖم برکت وول رٮ۪تھ اوس۔ اچھا۔ یَتھ چھِنہٕ یِم نوجوان قدر کران کِہیٖنۍ۔ اچھا، اللہ تعالیٰ ہن ژانکھ اکھ عظیٖم رٮ۪تھ، یَتھ کرہن قدر، پننہِ مسجد تھاوان آباد، بیٚیہِ روزہن روزدار، اللہ تعالیٰ ہس منٛگان مغفرت۔ صحیح حظ۔ اللہ تعالیٰ بخشہِ۔ اہن حظ۔ مگر یَتھ عظیٖم رٮ۪تس تہِ منٛز چھِنہٕ یِم قدر کران یَتھ رٮ۪تس کِہیٖنۍ حظ۔ کِہیٖنۍ۔ یِم چھِ آسان سڑکن افطار ٹایمس پھیران۔ یِم چھِ آسان بے حیٲیی کران، فونو تہِ ژھٕنۍ یِم تباہ کٔرِتھ۔ بے شک۔ مسجدن منٛز چھِ آسان نٮ۪ماز گژھان، اہن حظ۔ یِم چھِ آسان توتہِ فونن پٮ۪ٹھ۔ بہٕ چھُس یِہِنٛدۍ حالات وٕچھِتھ سٮ۪ٹھاہ پریشان گوٚمُت۔ صحیح۔ کٔرِن حظ اَسہِ پننُے رحم، مہ حظ آس ژٕ یوٗتاہ سونٛچان، سونٛچُن گژھِ نہٕ یوٗتاہ کینٛہہ، تہٕ بہٕ نیرے، دِ مےٚ اِجازت۔ اہن حظ، رۄب چھُ فضل کرن وول، اگر نہٕ سُہ پنُن فضل کرِ، أسۍ نہ چھِنہٕ تَتھ لایقٕے کینٛہہ۔ بہٕ چھُس دَپان، یہِ چھُ تٔمۍ سُنٛدُے فضل، یُس اَسہِ گۄناہ گارَن کھیٛاوان چاوان۔ صحیح حظ، صحیح۔ وۄنۍ کٔرِن رۄب اَسہِ تمامَن پٮ۪ٹھ رحم۔ صحیح حظ چھُ۔ تہٕ نیر حظ اللہ تعالیٰ ہَس حوالہٕ۔ اَدٕ حظ، بس۔ پانہٕ راتھ چھُ گَرِکیو ٹھیٖک کھیوٚمُت مےٚ سحر۔ یورٕ چھُس نہٕ بہٕ ہٮ۪کان روزدار روٗزِتھ۔ کھٮ۪مہٕ ہا کینٛہہ بَتہٕ پھوٚلہ، مگر یورٕ چھُس روزدار۔ آ، بہٕ ہا گژھٕ تٔمِس دوستَن نِش، سُہ وَنہِ کینٛہہ سِکیٖما۔ پَتہٕ کھٮ۪مو بِہِتھ۔ بس آس بہٕ کُنُے زوٚن دۄہلہِ خواب۔ یہِ جماعت ٲس مےٚ سۭتۍ آسان، خبر یِم کَتھ اَنٛدَس گٔے آز، اَکھ ہا تہِ آو نہٕ یور۔ وَلہ پریشانہِ حال گوس بہٕ، بۄچھِ لٔج مےٚ زبردست۔ سَمہو أتی کَرہو یِمَے کَتھٕ وَتھٕ۔ موٗدُس بہٕ یہِ دیوٗ وۄنۍ، اوٗرۍ چیوٚو مےٚ یہِ پانسٕے، سُہ چھُ خبر کَتہِ بِہِتھ۔ ژےٚ ژھوٚنمَکھ مےٚ پانٛژَن شیٚن جایَن، ژےٚ چھِ یہِ جایی بدلٲومٕژ۔ بَتہٕ کَتہِ چھِ؟ مےٚ لٔج بۄچھِ۔ ژےٚ چھے نا پَتہ أسۍ کَتہِ چھِ تھاوان بَتہٕ ژوٗرِ؟ ژٕ أنۍ زِ اَپٲری تُلِتھ۔ ہے، مےٚ نہ آسہِ نہٕ ہٮ۪کتھٕے، وَلہ ڈِو۔ ژٕ کر کٲم، نیر گژھ اَن تُلِتھ سُہ۔ ہے، مےٚ نہ آسہِ نہٕ ہٮ۪کتھٕے، وَلہ ڈِو سۭتۍ۔ اچھا، گۄڈٕ کر ہُمن دوستن تہِ فون، بیٚیہِ بجن 1، اوٚڑ دۄہ یی اَسہِ مُجرا۔ یورے بجی 1 مِنٹہِ پٮ۪ٹھ 1۔ ہے، مےٚ نہ چھُے سُچ آف، ہے، یَوان آسہِ سُچ آف۔ وۄنۍ کیٛاہ کرو تیٚلہِ؟ کروا تیٚلہِ افطار؟ بوز، مےٚ چھُ سُہ بتہٕ گژھِ نا خراب، بہٕ چھُس سحرس گرِ شۄنٛگان، بہٕ چھُس بتہٕ اَنان ژوٗرِ، بہٕ چھُس بتہٕ وَلہ یورٕ ؤسِتھ ہا کھٮ۪مو۔ یا یورٕ ؤسِتھ، اَتہِ لُکھ چھِ وٕچھان، یور چھُنہٕ کٕہٕنۍ۔ وَلہ وۄنۍ کرو تیٚلہِ أسۍ اوٚڑ دۄہ پروردگارا۔ اَسہِ دِزِ اوٚڑ دۄہ دِزِ اَسہِ مُجرا، اوٚڑُے دۄہ دِزِ سحر، اوٚڑُے دۄہ دِزِ مُجرا۔ پگاہ دورے بیٚیہِ اوٚڑ۔ زنٛگہٕ ترٛاو زِ، زَن آسہٕ بہٕ ٹیٖنٛٹ کِس پَشَس تَل شۄنٛگِتھ۔ ہے، ٹھٔہر کیٛاہ، بہٕ دِمَکھ کِرایَس پٮ۪ٹھ، ژےٚ چھے میٛانہِ زنٛگہِ یِوان اَتھِ۔ تھکھ کیٛاہ سا کوٚڑ مےٚ یَتَتھ، ہٮ۪س ہیوٗ آو۔ بہتر چھُ صلاح بہٕ نیرٕ۔ اما ہُم کٕم نفرٕ جورا ہوٚت شۄنٛگِتھ؟ چھُنا صلاح بہٕ دِمہٕ اَتٕے نظر، یہِ کیٛاہ دٔلیٖل؟ کام کَر تیٚلہِ، مۄکلاوو بوٚڑ۔ ہے، یار میٛانہِ، تُہۍ کیٛاہ کران ییٚتہِ؟ ہے، بِہِتھ حظ ٲسۍ۔ کیٛاہ چھُو کران بِہِتھ؟ بس حظ، یہِ کیٛاہ چھُپاوان اُکُن، یہِ کیٛاہ؟ ہے، یہِ حظ چھِ اَسہِ ترٛیش تھٲومٕژ، مےٚ دوٚپ افطارا وِفتارا ما گژھِ واتہِ۔ ہے، یہِ وارٕ کارٕ ڈِو بوتل چھُ، اَزے ماہِ رمضان چھُ، تۄہہِ کیٛاہ گوٚو؟ روزدار چھُو نا؟ ہے، أسۍ حظ چھِ روزدار، اَدٕ کیٛاہ؟ اَدٕ یہِ کَتھ خٲطرٕ تُجمٕژ سۭتۍ؟ یہِ مےٚ اَسہِ دوٚپ افطار ما گژھِ، تَمی موٗجوٗب تھاو۔ ہے، افطار، وُنے ٹایم، وُنے 11 بجے، وُنے کوٗتاہ ٹایم چھُ افطارَس؟ تۄہے سۭتۍ، تۄہے نوجوانو کیٛاہ کوٚروٕ معاشرٕ خراب؟ یِتھ پٲٹھۍ چھُ گژھان معاشرٕ خراب۔ ہاں، یہِ لۄکُٹ اوس، أمِس کیٛاہ ہیٚچھناوَکھ ژٕ؟ نہ حظ، صحیح کَتھ حظ چھِ۔ ہاں، روزدار چھُ روزُن، رۄب سٕنٛدِس قہرَس کھوٗژِو۔ نہ حظ، مولوی صٲب، ہے، رۄبَس نِش چھُنا جواب دیُن۔ بہٕ نہ حظ ہٮ۪کہٕ وۄنۍ اَپُز ؤنِتھ کینٛہہ، أسۍ حظ روزے گرِ روزدار، مگر یہِ یَپٲرۍ چھِ أسۍ دۄہلہِ کھٮ۪وان۔ اَدٕ یہِ چھُ اَکھ رٮ۪تھ دیُن اللہ تعالیٰ ہَن، پَتہٕ ہیٚکِو نا عیٖذ پَتہٕ چیٚیِو آرام سۭتۍ ڈِو چیٚیِو، پَتہٕ باقٕے چیٖز کٔرِو تۄہہِ کیٛاہ چھُ، مگر یَتھ رٮ۪تَس کٔرِو قدر۔ ژےٚ آیا سَمٕجھ؟ السلام علیکم دوستو۔ دوستو، سون آزُک ویڈیو بناونُک مقصد اوس خٲلی یِہوٚے کہِ یِم سٲنۍ نوجوان دوس یہِ سحر کھٮ۪وان چھِ، سحر کھٮ۪تھ پتہٕ روزدار روزان چھِ، دۄہلہِ چھِ آسان تِم نیٚبرٕ پتہٕ دۄہلہِ خواب۔ تہٕ یِم حظ بالکل چھِنہٕ حظ آسان؟ بے شک، بے شک۔ اچھا، یِم بِچٲرۍ چھِ گرٕ والٮ۪ن دھوکہٕ دِوان، مگر رۄبَس کیٛاہ دھوکہٕ دِن، اللہ تعالیٰ ہَس کیٛاہ دھوکہٕ دِن؟ رۄب چھُ سٲلِم وٕچھان آسان۔ اللہ تعالیٰ چھُ۔ تِمن چھِ گُزٲرِش، یِم سحر کھٮ۪تھ اَصٕل پٲٹھۍ روٗزِن روزدار، یَتھ رٮ۪تَس کٔرِن قدر، کِنہٕ حظ؟ تہٕ بیٚیہِ کٔرۍتو سون پیج فالو۔ اہن حظ، آ۔ زیادٕ کھۄتہٕ زیادٕ کٔرۍتو یہِ ویڈیو شیر۔ یِتھ پٲٹھۍ تُہۍ اَسہِ دوستو پیار چھِو دِوان، تِتھَے پٲٹھۍ روٗزِو اَسہِ پیار دِوان۔ أسۍ روزو تۄہہِ تام نَیہِ نَیہِ۔